جوان، یہِ چھُ وَنان، مےٚ چھُ پیٖر رٲضۍ کَرُن۔ یہِ چھُ پَنُن مول موج تھاوان أتی اور گٹر تُلان، نِوان گۄڈٕ پیٖر سٕنٛز۔ بَڑٮ۪ن بَڑٮ۪ن مُلکَن منٛز چھِ تِم وٕنکیٚنَس۔ یُس یہِ کمزور اولاد، یہِ چھُے ژےٚ ییٚتی تھوٚومُت، یہِ تہِ سوٗززٮ۪ن توٗرۍ۔ خبر یہِ گوٚبُر ما کَرِ مےٚ اِنکار، یہِ گژھِ نافرمانَن منٛز شُمار۔ شُکُر، مگر یُس کم ذہن اوس یہِ بِچار، یہِ بچہِ أمِس۔ یہِ اوس أمِس مول دِوان شُکُر خۄدایَس کُن، توتہِ چھِ یہِ کم ذہن، توتہِ چھِ یِوان مےٚ مٲلِس یہِ بکار۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ پارٹ نمبر 1، آیکن چھِ پٮ۪ٹھ کَنٮ۪ن اور تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ کلِک کٔرِتھ، یہِ ویٖڈیو کلِپ ہیٚکِو وٕچھِتھ پارٹ نمبر 1ُک، اور ڈِسکرِپشنَس منٛز تہِ آسہِ یہِ موٗجوٗد، اور بیٚیہِ آسہِ اینڈ سکریٖنَس پٮ۪ٹھ تہِ پارٹ نمبر 1 موٗجوٗد، اور تَتھ پٮ۪ٹھ کٔرِو تُہۍ ٹچ اور پارٹ نمبر 1 ہیٚکِو تُہۍ وٕچھِتھ۔ پارٹ نمبر 2 یُس یہِ ویٖڈیو کلِپ چھِ، پارٹ نمبر 1س منٛز ووٚن اَسہِ بایزید بسطامی رحمتہ اللہ علیہ، ییٚلہِ سُہ جنگلس منٛز 12 ؤرِین گوٚو، تَمہِ پتہٕ آو پنُن گرٕ، ماجہِ نِش آو، ماجہِ تُلۍ اَتھٕ تھوٚد، رۄبس منٛگُن دُعا، اے رۄبِ کائنات، بایزید بسطامی رحمتہ اللہ علیہ، میٲنِس اولادس گوٚو نا 12 ؤرِین قرب حٲصِل کینٛہہ۔ بایزید بسطامی رحمتہ اللہ علیہ فرماوان، یہِ مےٚ 12 ؤرِین میلیو نہٕ کِہیٖنۍ، سُہ ہسا میلیو مےٚ ماجہِ ہِنٛدِ تھوٚد اَتھٕ تُلنہٕ سۭتۍ۔ ییٚلہِ ماجہِ تھوٚد اَتھٕ تُلۍ اور دُعا کوٚرُن رۄبس، اور مےٚ ہسا گوٚو حٲصِل۔ اور گوٚو ماجہِ ہُنٛد دُعا، یہِ چھُ اِنسانس اولادس خٲطرٕ رِزق۔ گۄڈٕنیتھ چھُ اَسہِ خۄدا رٲضۍ کرنہٕ برٛونٛہہ گۄڈٕ وٕچھُن، مےٚ چھا پنُن مول موج رٲضی کِنہٕ نہ؟ تَمہِ پتہٕ گژھِ خۄدا رٲضی۔ مین چھِ گۄڈٕنیتھ مول تہٕ موج۔ بیٛاکھ نُقطہٕ اکھ اوس اَتھ منٛز، مول موج یُس چھِ، یہِ چھِ اولادس پیٖر۔ أزیُک نوجوان بُزرگ دوست یِم یتھ ویٖڈیو کلپہِ وٕچھان چھِ، موج مول بُڈاپس منٛز بِچارٕ گژھان، اَمہِ پتہٕ چھِ آسان یہِ دَچھِ پھلہِ باپتھ یہِ تڑپان، سنگتر باپتھ تڑپان، کیل گژھم آسٕنۍ، پھلُن فروٹ گوٚژھم آسُن۔ مگر یُس یہِ نوجوان بُزرگ پنُن خاندار، یہِ چھُ آسان پنُن یہِ گریُک بٲژ یُس اَمہِ باپتھ تڑپان چھُ، یہِ چھُ ٹھیٖک ترٛاوان، یہِ نِوان گۄڈٕ پیٖر صٲبس۔ موج چھِ آسان کھٮ۪نہٕ باپتھ تڑپان، سوٗٹہٕ باپتھ تڑپان، مےٚ گژھِ ہے پھلٲنۍ سوٗٹ آسُن، بہٕ لاگہٕ ہاو۔ مےٚ گژھِ ہے پھلٲنۍ مٮ۪وٕ آسُن، بہٕ کھٮ۪مہٕ ہاو۔ مگر یہِ نوجوان، یہِ چھُ وَنان، مےٚ چھُ پیٖر رٲضۍ کَرُن۔ یہِ چھُ پَنُن مول موج تھاوان أتی اور گٹر تُلان، نِوان گۄڈٕ پیٖر صٲبَس۔ یہِ کوٚت چھُ نیُن؟ یہِ ہسا چھُ نیُن پیٖر صٲب۔ پیٖر صٲب چھُ رٲضی گژھُن۔ ژےٚ کَتہِ گژھی پیٖر رٲضۍ؟ گۄڈَے چھُ ژےٚ پَننُے یُس گَرِ پیٖر چھُ، گۄڈٕ چھُ یِہوٚے ژےٚ ناراض کوٚرمُت، ژےٚ کَتہِ گژھی ہُہ پیٖر رٲضۍ؟ ژےٚ کَتہِ چھُے اَتھ خۄدا خۄش؟ گۄڈٕ ییٚلہِ ژےٚ پیٖر چھُکھ ژٕ کران، پیٖرَس نِش چھُکھ ژٕ گژھان، گژھ، بے شک، کٕہٕنۍ رُکاوٹ چھِنہٕ۔ مگر اَمہِ برٛونٛہہ کرن ژٕ پننہِ یُس گرِ ژےٚ پیٖر چھُ رۄبِ کائناتن تھوٚومُت، مول تہٕ موج، گۄڈٕ کرن ژٕ یہِ رٲض۔ اگر ژےٚ یہِ رٲض ٲسٕے اور پتہٕ گژھ ژٕ ہُمِس پیٖر صٲبس نِش، سُہ ہٲیی ژےٚ اصلٕچ وتھ۔ مگر موج چھِ آسان اَمہِ دادِ تڑپان۔ مگر مٲلِس ماجہِ تہِ پزِ یہِ پنُن اولاد نافرمان گژھِ نہٕ یہِ بناوُن کینٛہہ۔ یہِ چھِ مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری۔ اکھ شخص اوس فرماوان، 30 ؤرِین ییٚلہِ مےٚ پننِس اولادس کُن اِشارٕ اوس آسان کرُن، مےٚ دِ ترٛیشہِ دام، مےٚ دِ پھلٲنۍ چیٖز، فِستِنۍ چیٖز دِ سا مےٚ۔ یہِ شخص فرماوان، بہٕ اوسُس ییٚمہِ آیہِ وَنان، مےٚ گوٚژھ ترٛیشہِ دام، مےٚ گوٚژھ پھلٲنۍ چیٖز، مےٚ ہسا گوٚژھ دٲن گژھِ ہے مےٚ آسُن، کیل گژھِ ہے مےٚ آسٕنۍ، پھلٲنۍ مٮ۪وٕ گژھِ ہے مےٚ آسُن۔ ژٕ کیٛازِ اوسُکھ اَمہِ آیہِ وَنان؟ ووٚن، بہٕ اوسُس اَمہِ سببہٕ اَمہِ آیہِ وَنان یہِ، اگر بہٕ اولادس ونہٕ، تلہٕ گوٚبرٕ تریشہِ دام دِ، اگر أمۍ انکار کوٚر، یہِ بنیٛام نافرمان۔ یہِ گژھِ نہٕ نافرمان بنُن۔ اگر بہٕ أمِس ونس، مےٚ ہسا گوٚژھ سنگتر آسُن، أمۍ کوٚر انکار، ووٚنُس، ببا، مےٚ چھِنہٕ پونٛسہٕ کینٛہہ۔ یہِ گژھِ نہٕ نافرمان بنُن۔ بہٕ اوسُس اَمہِ سببہٕ أمِس ونان، مےٚ ہسا گوٚژھ پھلٲنۍ چیٖز، پھِستٲنۍ چیٖز آسُن، مگر بہٕ اوسُس نہٕ أمِس ونان، بہٕ اوسُس اشارٕ دِوان، مےٚ گژھِ آسُن تریشہِ دام، مےٚ گژھِ آسُن دٲن، گژھِ مےٚ آسُن۔ یہِ اولاد اوس وۄتھان، یہِ اوس مےٚ تِم چیٖز انان۔ مےٚ اوس نہٕ پٮ۪وان وننُے یورٕ، گوٚبرا، ہُہ چیٖز انتم۔ اگر بہٕ یہِ ونہٕ ہا یہِ لفظ، خبر یہِ گوٚبُر ما کرِ مےٚ انکار، یہِ گژھِ ہا نافرمانن منٛز شُمار۔ وٕچھِو، تربیت کیٛاہ ٲس مٲلۍ سٕنٛز۔ مٲلِس ماجہِ تہِ پزِ یہِ تربیت کرٕنۍ بچس اصل۔ اکھ شخص اکھ اوس، سُہ اوس پننہِ گرِ، أمِس ٲسۍ کینٛہہ اولاد، اکھ اوس أکِس مُلکس منٛز، بیٛاکھ اوس بیٚکِس مُلکس منٛز، فیکٹری آسہٕ، بجہِ بجہِ فیکٹری آسہٕ۔ اکھ اولادا اوس أمِس گرِ، یہِ اوس أمِس کھۄرن تل آسان 24 گٲنٛٹہٕ مۄٹھ دِوان۔ یہِ اوس شانن آسان مۄٹھ دِوان۔ یہِ اوس مےٚ ببس ما آسہِ کینٛہہ ضروٗرت، یہِ کرے پیش۔ اَکہِ دۄہ آو أمِس مٲلۍ سُنٛد یاد، ووٚنُس، ژٕ وَن تہٕ مےٚ، اگر ہم اولاد ژےٚ بجن فیکٹری دِژٕکھ تِمن، بڑٮ۪ن بڑٮ۪ن مُلکن منٛز چھِ تِم وٕنکیٚنس، یُس یہِ کمزور اولاد، یہِ چھُے ژےٚ ییٚتی تھوٚومُت، یہِ تہِ سوٗززٮ۪ن توٗرۍ، یہِ کرے پنُن گُزارٕ۔ مٲلۍ ووٚننس، ووٚنُس، شُکُر خۄدایس کُن، توتہِ چھِ یہِ کمزورٕے، توتہِ چھِ یِوان مےٚ مٲلِس یہِ بکار۔ ہُمن کوٚرُن نہٕ تیوٗتاہ شُکُر، مگر یُس کم ذہن اوس یہِ بِچار، یہِ بچہٕ أمِس، یہِ اوس أمِس مۄٹھ دِوان، شُکُر خۄدایس کُن، توتہِ چھِ یہِ کم ذہن، توتہِ چھِ یِوان مےٚ مٲلِس یہِ بکار۔ أمِس اوس مول ہر وقتہٕ رٲضی۔ یہِ بچہٕ گژھِ ہر وقتہٕ کامیاب تہٕ کامران۔ اگر یہِ کُن ذہن تہِ چھُ، کم ذہن تہِ چھُ أمِس، مگر یہِ گژھِ ہر کُنہِ مقصدس منٛز کامیاب تہٕ کامران۔ کیازِ مٲلۍ سُنٛد، ماجہِ ہُنٛد دُعا گژھِ آسُن ہر وقتہٕ بچس۔ ییٚمِس اولادس نہٕ مول موج رٲضی چھِ کینٛہہ، سُہ اولاد گژھِ نہٕ کُنہِ تہِ مقصدس منٛز کامیاب کینٛہہ۔ بایزید بسطامی رحمۃ اللہ علیہ فرماوان، مےٚ میلیو نہٕ 12 ؤرین کُنے، جنگلن منٛز گوٚوُس بہٕ، مگر ییٚلہِ میانہِ ماجہِ اتھٕ تھوٚد تُلۍ، دُعا کوٚرُن، أمِس میلیو نہٕ 12 ؤرین قُرب گوٚو نہٕ أمِس حٲصِل کینٛہہ، اے رۄبا۔ فرمان، ماجہِ تُلہِ اتھٕ تھوٚد اور حٲصِل گوٚو بایزید بسطامی رحمۃ اللہ علیہ سٲرٕے۔ یہِ گوٚو کامیاب، کامران گوٚو یہِ پننِس مقصدس منٛز۔ مٲلِس ماجہِ ہُنٛد تہِ پزِ بچس خٲطرٕ دُعا کرُن۔ سُہ بچہٕ چھُ کامیاب تہٕ کامران۔ بیٚیہِ پزِ تربیت دِنۍ پننِس بچس اصل رٕژ تربیت۔ اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔